آنچار، آنچار، آن لاین آنچار، بٕڈن دوا، بُجن دوا، کچن دوا، کٹٮ۪ن دوا، پُلوامہِ کٮ۪ن دوا، شُپین کٮ۪ن دوا، گاندربل کٮ۪ن دوا۔ اے بیٚنہِ جِگرِ، رٹکھ ما؟ آز کٕنن بہٕ ایکسپیر آنچار أمۍ سٕے۔ تَنہٕ پٮ۪ٹھ ٲسٕم زٕلنَس پٮ۪ٹھ، گۄڈٕ تھاوَکھ گیٹ بنٛد، اَدٕ کٕنَکھ آنچار۔ یِم گژھن سٲری باز بٮ۪مار تہِ۔ یِمَن ما چھِ پَے، یہِ چھُ زٕ نمبر آنچار۔ آنچار، آن لاین آنچار، بٕڈن دوا، بُجن دوا، کچن دوا، لۄکٹٮ۪ن دوا، بڑٮ۪ن دوا، بڑٮ۪ن دوا، خدا گوا، آنچار، آنچار۔ اَتہِ کیٛاہ کران؟ بہٕ ٲسٕس ییٚتی بِہِتھ، ٲسٕس سونٛچان، آنچارا گوٚژھ آسُن مےٚ۔ آنچار؟ بہٕ کَتہِ اَنَے آنچار ژےٚ؟ یَپٲرۍ چھِنہ یِوان کٕنُن آز۔ تَے سُہ حظ چھُ آسان موٚکوٗر۔ اوترٕ وٕچھُتھ نا تِم کباب، تِم تہِ ٲسۍ موٚکٕرۍ۔ اَہَے، اوٚڑ ہوٗن آسٮ۪س کھیوٚمُت۔ وٕچھ، وۄنۍ آیی یَوٕ ٹھوٗل، اَہَے، وۄنۍ ہیٚکھ کیٛاہ وۄنۍ ژٕ؟ وۄنۍ کھیٚہَم ژٕ آنچار۔ بہٕ کَتہِ اَنَے؟ مےٚ نَے چھِی نہٕ پونٛسہٕ۔ آنچارَس مٲل۔ آنچار، یہِ گٔے کھَکھ گوٚو وَسُن، اَتھ گٔے گازرِ زٕ ژور کَڑنہِ، گوٚو بَرُن آنچار، مےٚ چھِی نہٕ پونٛسہٕ۔ مےٚ آے آبہٕ گٔلۍ واللہ۔ آبہٕ گٔلۍ، یہِ گوٚو مالنہِ وَنُن، مےٚ چھِی نہٕ، لَگہِ ہا بَلاے، بہٕ لَگَے نہٕ اَتھ کارَس۔ وۄنۍ اوس نہٕ یِمَن کُلٮ۪ن تہِ ترٛاوُن گُہہ، بیٚیہِ ٲس سُہ گُڈٲے کَرٕنۍ۔ اَدٕ وۄتھ، ژٕ کیٛاہ مُجہِ چھَکھا گُڈَن؟ مےٚ تہِ اوس نا گژھُن اَوَے۔ تۄہہِ کیٛاہ حظ چھِ وَنان ژٕ اورٕ؟ بہٕ گژھٕ ہا نا مالیُن ترٛٮ۪ن ژورَن دۄہَن۔ بہٕ کیٛاہ کَرٕ کُنی زٔنی؟ پانہٕ بَنی نہٕ۔ وۄنۍ أمِس نِکَس تہِ اوس ٹیوٗشَن فیٖس بَرُن۔ اَہَن، سُہ کوٚت گژھِ کوٚت؟ سُہ سوزُن کُن ٹیوٗشَن، ہَے ژٕ چھَکھ نہٕ کِہیٖنۍ کَران، ژےٚ دوٚپُتھ نا بہٕ گژھٕ ہا مالیُن، ژٕ چھَکھ تٔتھۍ پٮ۪ٹھَے روزان مےٚ۔ ژھوٚٹ تھاو وۄنۍ آنچار، بہٕ کَتہِ اَنَے آنچار؟ ہَتَے لَگہِ ہے وۄنۍ، مےٚ اوس چون پھیران۔ ہتا، یہِ کۄس یہِ؟ اَصٕل پٲٹھۍ چھَکھا ٹھیٖک؟ یہِ کۄس؟ یہِ حظ مےٚ بیٚنہِ۔ بیٚنہِ؟ بہٕ نَے زانَے نہٕ أمِس، مےٚ دوٚپ بہٕ اَنَے ژےٚ کیُتھ گازرِ کھٮ۪وان۔ بَس، مےٚ دوٚپ وۄنۍ چھَکھ آنچار۔ ٲسٕکھ نَے ژھانٛڈان گازرِ، دِتہٕ نظرا گازرِ ٹھیلَس تہِ ووتُے۔ بہٕ وٕچھے کِژھ گازرِ چھِ۔ نہ، یِم حظ چھِ اَصلہِ۔ اَہَنہِ وۄنۍ کیٛاہ اَنی، بیٚنہِ حظ چھے۔ میٛانہِ اَصلہِ۔ بیٚنہِ لوٚگ سارے ؤنِتھ توتہِ اَنُن۔ یہِ کیٛاہ اَصلہِ گازرِ؟ تھاے نہ، وۄتھ۔ وۄنۍ چھَکھ آنچارا۔ أمۍ خانٛدارَے کوٚرُن ہوٗنۍ آل، دوٚپُن، یور گوٚژھُے نہٕ ہے، یُن۔ گژھا بوتہِ لوٚگ سٲری، ژےٚ وَنے بہٕ کَتھ اَکھ۔ اَہَن، یہِ چھَم دَپان سۄ موٚکوٗر اَمبہٕ آنچار کھٮ۪مہٕ ہا بہٕ۔ تَتہِ چھُنہٕ آسان سُہ موٚکوٗر آنچار۔ اَہَن، ژٕ وَن تہٕ مےٚ، بہٕ چھَسا غلط؟ ہے نہ نہ، ژٕ چھُکھ نہٕ غلط کینٛہہ۔ یۄس یہِ چیٖز وٕچھی نا، یہِ چھے تٔتھۍ کینٛہہ، تٔتھۍ دِوان تھپھ، یہِ چھے وۄڈٕے۔ مےٚ چھَنہٕ آسان پَے۔ اَدٕ کَتھ چھَکھ دِوان دَکہٕ؟ ژےٚ ما چھُے باسان مےٚ چھُ یہِ پَنُن گَرٕ؟ یِم کیٛاہ چھِ أنۍمٕژ أنۍ نِکچُرِنۍ؟ تہٕ کھہہ پٮ۪ٹھَے درٛایَس بِچارِ یِمَے گازرِ، وۄنۍ کیٛاہ وۄنۍ أنۍ ژےٚ چھٔلِتھ یِمَے میٚژ چھِ لٲرِتھ۔ میٚژ کیٛاہ، أمِس تہِ کُس خانٛدار بِزنِس مین چھُ؟ ژٕ نہ ٲسۍ زیادٕ شور کران۔ اَہَنہِ اَکھ أنۍ مےٚ گازرِ، ژٕ وٕچھ بیٚیہِ کیٛاہ چھَکھ ژٕ کران؟ اَہَنہِ بیٚنہِ أنۍ زِ چایہِ کَپا، منٛدچھان چھَکھ نہٕ ژٕ۔ اورَے آے پرٛار وۄنۍ۔ تُہۍ کیٛاہ حظ چھَکھ وَنان؟ ژٕ کیٛاہ حظ لوگُتھ ییٚتہِ وَنُن؟ اَہَنہِ یہِ ژھٕنی نا تھۄکہٕ۔ اَہَنہِ پوٚژھ ہے چھُ۔ ما ووتُس ہا؟ آنچار وولے آو۔ اَے شام تہِ گوٚو نا، آو یورٕ یہِ۔ آ، لَگہِ یا میٛانہِ نیر کھٮ۪تہٕ وۄنۍ آنچارا۔ اَے شام تہِ گوٚو نا، بیٚنہِ جِگرِ۔ لَگہِ یا آنچار والیا۔ بیٚنہِ جِگرِ، أسۍ ہے نیرو، ژٕ تہٕ بہٕ وۄتھ تھوٚد۔ أسۍ ہے کَرو گازرِ حلوٕ یِمَن۔ ہے، یِم دِ یوٗرۍ یِم گازرِ۔ کیٛاہ؟ گازرِ دِ یوٗرۍ۔ کیٛاہ آوٕے لَگہِ یہِ آنچار وول، وۄتھ بیٚنہِ جِگرِ۔ مےٚ دِ پونٛسہٕ، بہٕ اَنہٕ نا۔ بٕڈن دوا، بُجن دوا۔ ہے، وَلہٕ حظ یوٗرۍ۔ ہے، رَٹَکھ ما پاوَر؟ وَلہٕ حظ۔ جِگرِ، ہے، ژٕ کر کٲم اکھ، بیٚہہ ژٕ أنٛدرٕ کَنہِ، یہِ حظ چھِ پُٹھٕ زَنان۔ اَہَنہِ وۄنۍ کیٛاہ ہٮ۪کَس بہٕ تہِ کٔرِتھ؟ مےٚ لوٚگ سا، ژٕ تھاو یِم أنٛدرٕ کَنہِ، یِم تھوٚو مےٚ اکھ تہِ، اورٕ آوٕے نہٕ آنچار وول، سُہ آو پھَکھ تُلنہِ یور شام تہٕ بٔلۍ۔ بہٕ تہِ نیرَے پانہٕ، وۄنۍ کیٛاہ کَرو؟ اَے، پنٛنِس خانٛدارَس نِش کِنۍ حٲضِر نہٕ کرناوان ذلالت۔ تُہۍ بِہِو، وَلہٕ بہٕ اَنَے چایہِ پیٛالہٕ۔ تُہۍ بِہِو، بہٕ اَنَے چایہِ پیٛالہٕ۔ بہٕ اَنَے چایہِ پیٛالہٕ۔ یہِ تہِ چھَم بیٚنہِ وۄڈٕہوے، وۄنۍ کیٛاہ کَرَس؟ ہے، پاگلہٕ ہِش۔ السلام علیکم۔ وعلیکم۔ بیٚنہِ جِگرِ، رَٹَکھ ما آنچار پاوَر؟ گۄڈٕ وٕچھ مُشُک۔ وٕچھ سا۔ چل سا دیٖدی، تُہۍ تہِ وٕچھِو۔ آنچار چھا سُہ؟ وَن سا، کوٗتاہ تھاوو؟ تھاوَس پاو کھنٛڈ۔ یہِ چھُنہٕ ہُہ، یہِ چھُ گَرٕ کُلی۔ یہِ چھُنہٕ سُہ بازرُک موٚکوٗر۔ کینٛہہ۔ یِم چھِ وَنان، یہِ گوٚو میون آن لاین آنچار، باضٲبطہٕ آنچار گوٚو یہِ میون۔ السلام علیکم۔ وعلیکم السلام۔ او، یہِ کُس چھُے؟ یہِ چھُ آنچار وول۔ بہٕ حظ چھُس آنچار وول۔ یہِ کِتھ کٔنۍ آو یور؟ مےٚ اوس یہِ آنچار ہیوٚن۔ اَدٕ أمِس کِتھ کٔنۍ لٔج پَے زِ یہِ آنچار ہیوٚن؟ بہٕ حظ اوسُس یَپٲرۍ کرٛٮ۪کہٕ دِوان نا، بہٕ ژاوُس یوٚتَن تہٕ أمۍ دوٚپ، کیٛاہ، اچھا، أمۍ لوٚگ پرٛاکھ۔ اہن حظ، مےٚ نہ حظ چھِ لڑٲے حظ چھِ، یہِ حظ چھُ گۄناہ۔ ژےٚ ہسا چھُے کٕننَس تام، مےٚ نہ حظ ووٚنُے نہ، مےٚ کَتہِ حظ اہن حظ، مےٚ چھِ پننہِ رۄپیہِ 10 زیننہِ، بہٕ چھُس درٛامُت۔ مےٚ چھِ سۄ گنٛڈ حظ گٔمٕژ کران۔ تَلہٕ حظ، گۄڈٕ دِ ژٕ نظر، یَتھ کیُتھ مُشُک چھُ یِوان بٲجان۔ یہِ آو حظ اَصٕل حظ۔ یہِ نہ حظ چھُنہٕ، أسۍ نہ حظ چھِنہٕ اَنان یہِ بازرُک مٔلۍ، أسۍ چھِ گَرے بَناوان۔ تُل حظ، تھاو تہِ پاو کھنٛڈا۔ مےٚ حظ ووت، أسۍ چھِ بارٕنۍ زٕ ترٛےٚ نا، اَسہِ ووت 40 ؤری یَتھ گامَس منٛز یِوان، أسۍ نہ سا چھِنہٕ گۄڈٕنِکۍ۔ بیٚیہِ حظ کٔرِو معلوٗم تہِ، یِم سلام بَٹٕنۍ گوٚمُت، یِم گٔے أسی۔ یَتھ حظ چھُ اَصٕل مَزٕ، تُہۍ وٕچھِو گۄڈٕ، ہاں، تُہۍ کھیٚیِو کھنٛڈ، بہٕ دِمہو تۄہہِ کھنٛجہِ جورا۔ تَلہٕ حظ، ژٕ کھےٚ گۄڈٕ، ژٕ وٕچھ۔ تَلہٕ سا دیٖدی، ژٕ وٕچھ۔ یہِ حظ آسہِ اَصٕل۔ تَلہٕ حظ، ژٕ رَٹ اَتھ، رَٹ حظ، ژٕ وٕچھ حظ، کیُتھ مَزٕ۔ ہے، یہِ نہ ہسا چھُنہٕ ٹیوٚٹھ، ہے۔ یہِ تہِ تھاوو پاو کِنہٕ یہِ حظ ٹیوٚٹھ، بہٕ حظ موٗدُس۔ نیر حظ، چےٚ ترٛیش دام۔ بہٕ نیرٕ چےٚ سُہ ترٛیش دام۔ تَلہٕ سا دیٖدی، یَتھ کَر تھپھ۔ یہِ حظ چھِ 350۔ رِچارٕج پونٛسَن ہسا آنچار۔ ہَتَے یِم کیٛازِ نہٕ تُہۍ؟ ہے دیٖدی، یہِ حظ چھُ گَرٕ کُلی، یہِ نہ ہسا چھُنہٕ ہُہ بازار آنچار۔ رَٹھ حظ دیٖدی۔ ہے، یہِ نہ ہسا چھُنہٕ یہِ حظ گَرٕ کُلی۔ یہِ حظ کھوٚتمُت ناوَس۔ یہِ ہسا چھُ اَصٕل آنچار۔ تھٲیِو حظ تیٚلہِ۔ ہے بوجان ہٮ۪س سا، یہِ ہسا چھِ وۄڈٕے۔ ہے، تۄہہِ حظ چھو گرٕ لڑٲے، تۄہہِ کتھ پھسووٕ حظ بہٕ؟ نیُن چھُو حظ؟ آز ژٕ کتھ چھکھ تھپہٕ دِوان؟ پونٛسہٕ کُس دی؟ آز بوجان۔ ہاں، کیٛاہ چون پونٛسہٕ دِمہٕ بہٕ؟ کھنٛجہِ ترٛےٚ دِ سا، ہے، پونٛسہٕ کیٛاہ دِمے بہٕ؟ ہے، بوجان، اکھ مِنٹ حظ، تَلہٕ حظ، تَلہٕ حظ، دٮ۪ماغس چھِ کٲم۔ آنچار کیٛاہ چھُ؟ ہے دیٖدی۔ بوجان وٕچھو۔ ہے دیٖدی، اکھ مِنٹ حظ۔ ہے، ژٕ وٕچھ مَزٕ۔ ہاں، یَتھ کھنٛڈ کھےٚ ژٕ میٛانہِ طرفہٕ۔ ہاں، یَتھ منٛز ہُریو وۄنۍ کَم۔ ہے، ژٕ کھےٚ یہِ، ژٕ وٕچھ اَتھ کیُتھ مَزٕ چھُ۔ أکہِ کھٲلۍ مےٚ 400، وۄنۍ کیٛاہ وَنہِ یَتھ؟ ہے، یَتھ حظ دیُت مےٚ أمِس پننہِ طرفہٕ، بٲے سٕنٛدِ طرفہٕ دیُت مےٚ۔ ہے، وۄنۍ گژھان۔ چھُس نہ حظ مَزٕ؟ ہے، وۄنۍ گژھِ نہ 350 کینٛہہ کَم؟ ہے، 5 رۄپیہِ نہ حظ، اَتھ حظ گَرِ محنت لَگان۔ ہے، یہِ حظ چھِ کھنٛجہِ ژور آمٕتۍ، أسۍ کِتھ کھٮ۪مو؟ ہے۔ اَکھ، زٕ، ترٛےٚ تہٕ ژور۔ اَتھ منٛز چھِ پانٛژھ کھنٛجہِ گٔنٛزرٲے۔ یِم حظ، یہِ حظ چھُ برابر۔ لیکھِو حظ اٮ۪کاوُنٛٹ نمبر تہٕ مےٚ ترٛٲیزیو نیٚچوِس سٕنٛدِس اٮ۪کاوُنٛٹَس۔ لیکھ اٮ۪کاوُنٛٹ نمبر۔ فون ییٚلہِ آسہِ ہا، تیٚلہِ کیٛاہ کَرِ؟ فونٕے نہ چھُم نہٕ۔ بہٕ حظ دِمو نقد۔ ہے، ؤلِو سا، دِیِو تیٚلہِ نقدٕے تہٕ۔ تیٚلہِ دِمہٕ تیٚلہِ نقدٕے حظ۔ دِیِو حظ، ؤلِو۔ ییٚلہِ فون آسہِ ہا، یہِ کِہیٖنۍ۔ وۄنۍ وٕچھ بہٕ برابر چھا، تۄہہِ پٮ۪ٹھ چھا بروسہٕ؟ 2، 3، 3.5۔ چلو حظ، بہٕ نیرٕ ہا، بِہِو رۄبَس حوالہٕ، بہٕ درٛاوُس۔ تُہۍ حظ کٔرِو تعٲریٖف۔ تُہۍ دٔپِو، یہِ گژھِ نہ یَپٲرۍ دۄہَے دۄہَے یُن۔ مگر یہِ چھُ موقعہٕ یِوان اَکہِ لَٹہِ۔ ایسے موقع بار بار نہیں آتے، سال میں ایک بار آتے۔ ہاں، کھےٚ آنچار، أمۍ دِژ ہے، آنچار ژٕ کر أدرکھ ہاو۔ اَسا ٹھور سا، پونٛسہٕ، ہے، بیٚنہِ دِژ أمِس کٔمِس آسہِ پونٛسہٕ، أمِس آسہِ رۄپیہِ 10 چھِ آسان نیران چَندٕ منٛز۔ نہ سا، نہ سا۔ آنچار کھنٛجہِ پانٛژھ دِژ۔ خانٛدار چھُکھ ژٕ۔ ہے، خانٛدار کیٛاہ، 350 چھِ، کھےٚ رَٹ وَتھ، بہٕ درٛاوسَے۔ کیٛاہ کوٚرُتھ ژےٚ یَتھ آنچار؟ وۄنۍ وٕچھو نا کیٛاہ نیرِ اَمہِ منٛز ژےٚ۔ ہاے خۄدایا، لُکھ سا یِم ؤنِتھ، یِتھَے کٔنۍ گژھن کامہِ رٮ۪تھ جورا بَنٕنۍ، یُتھ بہٕ فٲیدٕ زینہٕ ہا۔ آز چھُس بہٕ توتہِ رۄپیَس 2-4 ساس وَٹان دۄہَس، مگر یِمَن ما چھِ پَے، یہِ کُس آنچار چھُ؟ یہِ چھُ یہِ بوتلہِ آنچار، بہٕ چھُس یِمَن ٲکھتٕے وَنان، ہے، یہِ چھُ گَرٕ کُلی۔ یِمَن ما چھِ پَے، یہِ کۄس بربٲدی چھِ اَسہِ خٲطرٕ؟ چلو، مےٚ تہِ چھُ کٕنُن۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو نا سُے یُس وۄنۍ برٛانٛدَس پٮ۪ٹھ اوس اَتٮ۪ن سَمجھ؟ اہن حظ، تٔتی اوسُس بہٕ۔ تُہۍ چھِو آسان آنچار یوت کٕنان؟ آنچار حظ، پننِس سیٖزنَس پَنُن پَنُن کار۔ مےٚ ہسا اوسوٕ تۄہہِ کَتھ رَژھ اَکھ وَنٕنۍ۔ اہن حظ۔ مےٚ ہسا چھِ گَرِ زَنان نا۔ ٹھیٖک۔ سۄ چھِ تھوڑا ترٛوٚش مِزاز۔ اہن حظ، بیٚیہِ کیٛاہ زَنانَن کَرُن؟ اہن حظ۔ تٔمِس ہسا ٲس بیٚنہِ آمٕژ، تٔمۍ اوس تٔمِس پانٛژھ ترٛکھ گازرِ أنۍمٕژ۔ یہِ چھا پانٛژھ ترٛکھ؟ پانٛژھ ترٛکھ۔ ٹھیٖک حظ۔ سۄ ٲس ژھانٛڈان آنچار، سۄ چھِ، ژےٚ ووٚنُے مےٚ گۄڈَے، سۄ ہسا چھِ ترٛوٚش۔ ٹھیٖک۔ ژٕ آوُکھ وۄنۍ تہٕ ژےٚ اوٚنُتھ آنچار۔ اگر تٔمِس نِش پانٛژھ ترٛکھ لَگن نا، سۄ بَرِ پانٛژوٕنی ترٛکَن آنچار۔ اہن حظ، مےٚ حظ چھِ پَیی۔ پَتہٕ کُس اکھ کھیٚیہِ یوٗت؟ ٹھیٖک۔ اچھا، وۄنۍ کر ژٕ کٲم اکھ، ژٕ چھُکھا گازرِ ہٮ۪وان؟ ہے، کیٛاہ سا گوٚو، مےٚ کارٕے چھُ یِہوٚے۔ پانٛژھ ترٛکھ گازرِ چھِ، ژٕ کر یِکھ؟ بہٕ ہسا یِمہٕ پگاہ دُپہرَن یِمہٕ بہٕ۔ کٔہۍ چھُ گژھان کِلوٗ؟ کِلوٗ کیٛاہ بَنان چھُ گژھان 60 رۄپیہِ، ژےٚ دِمَے بہٕ 75۔ نہ، بہٕ نیرَے۔ 60 رۄپیہِ دِمَے ژےٚ بہٕ۔ اچھا، تُل ٹھیٖک۔ فاینل ریٹ دِمَے 60، وۄنۍ ییٚلہِ بہٕ بٲے سۭتۍ کَرٕ وۄنۍ گاٹہٕ تہٕ۔ ٹھیٖک، ٹھیٖک۔ وَن حظ۔ وۄنۍ کر یِکھ ژٕ پگاہ؟ پگاہ دُپہرَن یِمہٕ بہٕ۔ نیر حظ ژٕ، یِہوٚے چھُو نا، ییٚتی چھُو نا تُہۍ بَسان؟ آ، مگر زَنانہِ ژوٗرِ ژوٗرِ، اگر ژےٚ وٕچھُکھ نا، ہے، تیٚلہِ تھٲیزِ گیٹَس پٮ۪ٹھ کٔڑِتھ۔ پگاہ یُتھُے بانٛگ پَرن تہٕ بہٕ آسہٕ أتھی حٲضِر۔ ہے، نہ سا، سۄ چھِنہٕ حظ آسان ٹِکہٕ واجہِ ہِنٛدۍ پٲٹھۍ کیٚمۍ آیہِ آسان نَژان۔ چلو، تیٚلہِ یِمَے بہٕ ژوٗرِ ژوٗرِ کینٛہہ۔ ژٕ کٔرۍ زِ کٲم اَکھ۔ اَہَن حظ۔ ژےٚ یی بہٕ سۭتۍ وَنہٕ، اَسہِ حظ چھُ پٔتۍ کِنۍ بیٛاکھ گیٹ ہُپٲرۍ۔ نیر کَڑ ژٕ تَپٲری تِم گازرِ۔ نیر کَڑ ژٕ تَپٲری تِم گازرِ۔ بہٕ یِمَے ییٚمہِ وَتہِ کِنۍ۔ ٹھیٖک حظ چھُ۔ نیر۔ یہِ چھُ پَگاہ سُلے؟ ہے، نیر سا، وُنہِ نِمہٕ بہٕ۔ بہٕ نیرَے۔ نہ، مےٚ اوس باسان ژٕ چھُکھ اَنان دُکان پٮ۪ٹھ آنچار، مگر گَرے چھُکھ بَناوان۔ اَہَن حظ، ژٕ ہیٚکھ گازرِ۔ اَہَن حظ۔ آ۔ ہتا رُک ژٕ، ژٕ نہ زانَکھ نہٕ مےٚ، بہٕ کَس بَلاے گٔیَس۔ ژےٚ والَے بہٕ ترٛٹھ سیوٚد۔ چانہِ گازرٮ۪ن ٹھُکہٕ بہٕ تیوٗت رنٛگ، بیٚیہِ ٹھُکہٕ تیوٗت سٔرکہٕ۔ تۄہہِ گژھِنو وُنہِ نِنۍ ہور ہسپتال۔